چھن پائی یو تام بیڈ باڈی چھ واتمس سچ واتمس بیڈ باڈی سزا دو سزا دو سزا دو سزا دو سزا دو سزا دو میڈیکل رپورٹس کیا ہاں میڈیکل رپورٹس آو نیسٹ کی ہارٹ اٹیک پائن میڈیکل کالج وات نش سے نارمل ڈیٹ نارمل ڈیٹ پہ کت پہ نو ری گئی تمس خاندرس کم وری پہ تمس وچان سزا ون ٹھنک مار ون ول تم سز ڈیڈ باڈی وات جے وی سی ات کورک اس انفارم یت ڈیڈ باڈی ام سندس بایس تم سی یوت سو یوت آٹھ بس مول تو بوئے بوئے چھ مے کرا فون دپن بین کور تھا فون دپن تم دمس ہوں تمے کور مے فون تم ون دپن بانے چ کوری پالو دہ دہ بجے چھ مے چلا فون دہ پہ دون بجن تم چھ مے فون امس کرا فون رسیو چھ گژھا فون کہین رسیو چھ گژھا فون کہین اگر اس تمس ہائی پریشر تم چھ ونا امس گو ہارٹ اٹیک اگر ہائی پریشر سی سی کینسر ہائی پریشر گو سٹی سکین درا نا ٹھیک سٹی سکین درا ٹھیک اگر ہائی پریشر گو امس امس تمس کرن انفارم امس تمس انفارم کرن امس چھنا پنہ مادری کرن امس چھنا پنس مورس کرن امس چھا دریس کرن انفارم دری وات گورنمنٹ ان پائے وات گاڈ ہادر چھن پائے سزا دو سزا دو سزا دو سزا دو تۄہہِ کیٛاہ چھُو ناو کَتہِ پٮ۪ٹھ چھُو تُہۍ کیٛاہ